بسم الله الرحمن الرحيم. الحمد لله وكفى، وسلام على عباده الذين اصطفى. أما بعد. قال الله تعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. معزز سامعین، برادران اسلام، یُس زن سلسلہٕ چلان چھِ اَسہِ کلام پاکُک ترجمُک، تھوڑا بہت تشریح، تتھ منٛز چھِ آز یہِ ژوٗرِم سبق اور تشریح تہٕ ترجمہٕ چھُ چلان یہِ سورہ فاتحُک۔ سورہ فاتحٕچ گۄڈٕنِچ آیت ٲس الحمد للہ رب العالمین۔ سٲری تعریف تہٕ مدح تہٕ ثنا پزن تس ذاتِ پاکس، یسُن ناو چھُ حضرت اللہ جل شانہ۔ تمہِ پتہٕ چھِ أمۍ سُنٛد تعارف رۄب سُنٛد۔ گۄڈٕنیُک خوٗبی کمال چھُ تسُنٛد رب العالمین، یُس مٲلِک تہٕ پرورش کرن وول چھُ سارنٕے عالمن ہُنٛد۔ تمہِ پتہٕ چھِ تٔمِس اللہ جل شانہ سٕنٛز بیٛاکھ صفت الرحمن الرحیم، یُس سٮ۪ٹھاہ مہربان چھُ، نہایت رحم کرن وول چھُ۔ اور تمہِ پتہٕ چھِ بیٛاکھ صفت تسُنٛد مالک یوم الدین، یُس زن قیام کہِ دۄہُک مٲلِک چھُ۔ أتھۍ پٮ۪ٹھ کرے مےٚ راتھ کینٛہہ کتھ، کینٛہہ گُزٲرِشات عرض کہِ رب العالمین یُس زن قیامتُک دۄہ چھُ، سُہ چھُنہٕ صرف منصف ججے یوت تتہِ کینٛہہ، بلکہِ سُہ چھُ مٲلِک۔ اور قیامتُک دۄہ یُن چھُ ضروٗری، تِکیازِ نافرمانن چھُنہٕ سزا ہٮ۪کان پوٗرٕ بٔنِتھ کینٛہہ، اور نیکوکارن چھُنہٕ پوٗرٕ معاوضہٕ ہٮ۪کان ییٚتہِ دِتھ کانٛہہ۔ مظلوٗمس چھُنہٕ کانٛہہ انصاف دِوان کینٛہہ، ظٲلمہٕ سٕنٛدۍ اتھٕ رُکاوان چھُنہٕ مُکمل طور پر کانٛہہ۔ تو اتھ گژھِ اتھ خٲطرٕ کانٛہہ جاے آسٕنۍ، اکھ وقت آسُن، اکھ دۄہ آسُن، یتھ منٛز مُکمل انصاف ترِ۔ تٔتھۍ دۄہس چھُ ناو یوم الدین، تٔتھۍ چھُ ناو یوم القیامہ۔ تمہِ دۄہ گژھن تمام چیٖزن ہُنٛد حساب گژھِ رب العالمینس برونٛہہ کنہِ۔ لیکن مےٚ ووٚن کہِ رب العالمین چھُنہٕ صرف منصفے یوت کینٛہہ، تٔمِس چھُ انصاف کرُن، بلکہِ مےٚ ووٚن رب العالمین چھِ مٲلِک۔ مٲلِک آسُن مطلب کیٛاہ گوٚو؟ یہِ وَنے مےٚ راتھ، بہٕ سمجھاو بیٚیہِ تھوڑا بہت کتھ۔ مٲلکس چھُ آسان پننِس چیٖزس پٮ۪ٹھ اختیار۔ یِتھ کٔنۍ سمجھو، اکھ انسان چھُ، تٔمِس چھِ مکان بناوُن، تٔمِس چھِ زٔمیٖن پُلاٹ، تٔمِس چھُ اختیار سُہ بنایہِ زٔمیٖن پُلاٹ، ییٚمہِ زٔمیٖن پُلاٹس منٛز ییٚمہِ سایڈٕ سُہ یژھِ، تَمہِ سایڈٕ ہیٚکہِ سُہ مکان بنٲیِتھ۔ پتہٕ ییٚلہِ مکان بناوان چھُ، مکانس منٛز چھُ اکھ تھاوان سُہ اکھ کمرٕ کچنہٕ خٲطرٕ، بیٛاکھ چھُ تھاوان مہمانن خٲطرٕ، بیٛاکھ چھُ تھاوان سُہ بیڈ روٗم، بیٛاکھ چھُ تھاوان سُہ حمام، اور اکھ کمرٕ رژھا چھُ تھاوان، اکھ زٕ کمرٕ بیت الخلا خٲطرٕ۔ تہٕ یُس جاے تۄہہِ بیت الخلا خٲطرٕ مُقرر کٔرٕو، تٔمۍ کوٚر نہٕ تۄہہِ کانٛہہ سوال کہِ مےٚ کُس غلطی کٔر کہِ بہٕ بنووتھ ژےٚ بیت الخلا، اور ہُمۍ کمرن کُس کمال کوٚر، سُہ بنووتھن ژےٚ گیسٹ ہاوُس، پژھٮ۪ن خٲطرٕ بنووتھن۔ اور اگر سوال تہِ کرِ سُہ، ژٕ ونہس، بہٕ چھُس مٲلِک اور مٲلکس چھُ اختیار آسان۔ تو یوٗتاہ اختیار ژےٚ تہٕ مےٚ پننِس زٔمیٖن پُلاٹس پٮ۪ٹھ چھُ یا پننِس چیٖزس پٮ۪ٹھ چھُ، تَمہِ کھۄتہٕ زیادٕ اختیار چھُ رب العالمینس پننٮ۪ن مخلوقاتن پٮ۪ٹھ۔ تو سُہ چھُ قیامہٕ کہِ دۄہُک مٲلِک۔ مٲلِک مطلب گوٚو یِہان کہِ اگر کانٛہہ مُجرِم چھُ، مُجرِمس دی رۄب سزا، لیکن اگر رب العالمینس مُجرِمس یژھِ یَلہٕ ترٛاوُن، رۄب ہیٚکہِ تس یَلہٕ تہِ ترٛٲوِتھ۔ تِکیازِ مُنصِف یُس زن آسہِ، صرف جج آسہِ، تس چھُ بہرحال تی کرُن، یہِ تس قانوٗن ونہِ۔ اگر سُہ قانوٗنَس خلاف ورزی کرِ، سُہ یی رٹنہٕ، تَس یی پرٛژھ گٲر کرنہٕ۔ تٔمِس چھُ مُجرِمَس سزا دیُن۔ لیکن رب العالمین چھِنہٕ صرف ججے یوت کینٛہہ، بلکہ قرآن کوٚر لفظ استعمال مالک یوم الدین، سُہ چھُ قیامت کہِ دۄہُک مٲلِک۔ سُہ اگر مُجرِمَس یژھِ یَلہٕ ترٛاوُن، سُہ ترٛاوِ مُجرِمَس یَلہٕ۔ اور قیامتُک دۄہ، محشرُک دۄہ، یہِ کوٗتاہ خطرناک آسہِ، احادیثن منٛز آسہِ پوٚرمُت۔ أکِس حدیث منٛز چھُ آمُت، بہٕ کرٕ حدیث اکھ زٕ بیان، تۄہہِ انداز گژھِ یہِ کوٗتاہ بڑٕ مُشکِل دۄہ چھُ۔ أکِس حدیث منٛز چھُ آمُت، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ، أمِس پیوٚو اکہِ دۄہ جہنمُک تذکرٕ یاد۔ اور جہنمُک تذکرٕ گوٚو أمِس، یہِ لٔج وَدنہِ۔ حضرت نبی پاک صلی اللہ علیہ وسلم وُچھ حضرت عائشہ صدیقہ وَدان۔ حضوٗرو فرموس، عائشہ، خٲرٕے چھا، تُہۍ کیٛازِ وَدان؟ پریشٲنی چھا کینٛہہ؟ دوٚپُس، یا رسول اللہ، نہ حظ، کانٛہہ پریشٲنی چھَنہٕ کینٛہہ، البتہ مےٚ پیوٚو جہنم یاد۔ اَمہِ جہنم کہِ خوفہٕ سۭتۍ چھَس وَدان۔ تہٕ بہرحال، حضور علیہ السلام دِژ یِمن تسلی۔ تسلی پتہٕ کوٚر حضرت عائشہ صدیقن عرض، یا رسول اللہ، تُہۍ ؤنۍتو، تُہۍ چھِو ییٚتہِ پننہِ عیالُک خیال تھاوان، پننہِ اُمتُک خیال تھاوان، قیام کہِ دۄہ پٮ۪نوا تۄہہِ پنٕنۍ اہل و عیال پیٚوا یاد تۄہہِ؟ تُہۍ کٔرِوا پنُن اہل و عیال تِژھ گرِ قیام کہِ دۄہ یاد؟ حضور علیہ السلام فرموس، عائشہ، ژےٚ چھے پتہ، مےٚ روزِ سورُے یاد، پنٕنۍ اُمت تہِ یاد، پنُن عیال تہِ یاد، لیکن ترٛٮ۪ن جاین ہیٚکہِ نہٕ کانٛہہ کٲنٛسہِ یاد کٔرِتھ کینٛہہ۔ یوٗت حال آسہِ، بُرٕ حال، سخت سنگین حال آسہِ۔ ترٛٮ۪ن جاین ہیٚکہِ نہٕ کانٛہہ کٲنٛسہِ یاد کٔرِتھ۔ فلا یذکر احد احدا، کانٛہہ ہیٚکہِ نہٕ کٲنٛسہِ یاد تھٲوِتھ۔ دوٚپ، یا رسول، کُس کُس جاے؟ یوٗت خطرناک؟ دوٚپُس، ہاں، یوٗت خطرناک آسہِ۔ نمبر 1، ییٚلہِ میٖزان آسہِ، نامہ اعمال تولنہٕ یِن، تِژھ گرن لگہِ کانٛہہ کٲنٛسہِ روزِ نہٕ یاد کینٛہہ تہِ۔ ییٖتِس کالس نہٕ أمۍ سُنٛد فٲصلہٕ گژھِ، أمِس چھا ترٛکرِ پوتُر بۄن گوٚمُت کِنہٕ ہیوٚر گوٚمُت گٔژھِتھ۔ یہِ آسہِ بڑٕ مُشکِل مرحلہٕ اِنسٲنیتس خٲطرٕ، مخلوٗقاتن خٲطرٕ آسہِ سٮ۪ٹھاہ کٔٹھِن مرحلہٕ آسہِ۔ اور دوٚیِم موقعہٕ، ییٚلہِ زن نامہ اعمال بٲگراونہٕ یِن۔ اور نامہ اعمال یِن اَڑٮ۪ن دٔچھِنہِ اَتھس منٛز دِنہٕ اور اَڑٮ۪ن کھوہرِنہِ اَتھن منٛز دِنہٕ۔ اور دٔچھِنۍ اَتھن وول وَنہِ خوشی سان، ہاؤم اقرءوا کتابیہ، انی ظننت انی ملاق حسابیہ۔ تَلہٕ سا وٕچھو میون رِزَلٹ، بہٕ کوٗتاہ کامیاب۔ اور یُس زن کھوہرِس اَتھس منٛز یی دِنہٕ، سُہ کیٛاہ وَنہِ؟ یا لیتنی لم اوت کتابیہ۔ ہاے ہاے، مےٚ آسہِ نہٕ یہِ رِزَلٹ پَنُن روٚٹمُت کینٛہہ۔ یِژھ گرن یُس زن صورتِ حال آسہِ بڑٕ سنگین، یہِ رِزَلٹ آوُٹ گژھِ، نامہ اعمال بٲگرن یِن، تِژھ گرن آسہِ نہٕ کانٛہہ کٲنٛسہِ یاد۔ عائشہ، دوٚپنس ترٛیٚیِم، دوٚپنس ترٛیٚیِم ییٚلہِ زن پُلِ صراط۔ پُلِ صراط چھُ اکھ کٔدل، یہِ جہنم پیٚٹھۍ تھاونہٕ اور تمہِ پیٚٹھۍ پٔکِتھ چھُ جنتس منٛز گژھُن۔ یِژھ گرن آسہِ ہولنٲکی ییٖژ خطرناک، یِژھ گرن آسہِ خوف یوٗت زیادٕ، کانٛہہ پیٚیہِ نہٕ تِژھ گرن کٲنٛسہِ یاد کینٛہہ۔ ابو داؤد شریفس منٛز چھِ روایت۔ تو یِژھ گرن یہِ صورتِ حال آسہِ قیام کہِ دۄہ، توے ووٚن رب العالمینن، مالک یوم الدین۔ تِژھ گرن چھُس بٕے یوت مٲلِک۔ تِژھ گرن آسہِ رۄب سٕنٛدِ طرفہٕ اعلان، لمن الملک الیوم۔ آز کٕہٕنٛز حکوٗمت چھِ؟ کانٛہہ دی نہٕ جواب، صرف وَنہِ پانے رب العالمین، للہ الواحد القہار۔ رۄبس، یُس زن تنہا رۄب چھُ، تسٕنٛز حکوٗمت چھِ، بیٚیہِ چھِنہٕ کٲنٛسہِ ہٕنٛز حکوٗمت۔ تو اَمہِ دۄہُک، اَمہِ سخت دۄہُک مٲلِک چھُ۔ اور یہِ سخت دۄہُک چھُ اَسہِ تصور کرُن ساروین، ادٕ ہٮ۪کو أسۍ اعمالن پٮ۪ٹھ کھڑا گٔژھِتھ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان کہِ مےٚ بوٗز پانہٕ رحمتُک پیغمبر صلی اللہ علیہ وسلم فرماوان کہِ لُکھ ییٚلہِ جمع یِن کرنہٕ قیام کہِ دۄہ، تمام اولین، تمام آخرین گژھن جمع۔ یہِ چھُ متفق علیہ حدیث، بخاری مسلم منٛز چھُ۔ اور لیکن حالت کیٛاہ آسہِ؟ ننگے آسن، کھۄرنَے وٲری آسن، یِتھے کٔنۍ آسن پریشان حال۔ عائشہ صدیقہ ونان، یُتھُے مےٚ بوٗز سٲری آسن ننگ، مرد تہٕ زنان، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مرد تہٕ زنان آسن یِکوَٹے، شرم کوٚت گژھِ، حیا کوٚت گژھِ؟ حضور علیہ السلام فرموو، عائشہ، ژٕ چھکھا وٕچھان شرم و حیا مسلہٕ؟ سُہ آسہِ یوٗت سنگین مسلہٕ، سُہ آسہِ ییٖژ شدید صورتحال، تِژھ گرن آسہِ نہٕ کٲنٛسہِ موقعے کٲنٛسہِ کُن وٕچھِتھ، تِژھ گرن آسہِ سورُے نفسی، نفسی، نفسی آسان کران سُہ۔ تتہِ آسہِ نہٕ فکرے بیٚکہِ سٕنٛز۔ تتہِ آسہِ سُے یوم یفر المرء من اخیہ و امہ و ابیہ و صاحبتہ و بنیہ۔ ژلان آسان۔ یِتھ کٔنۍ آز چھِ أسۍ رشتہٕ دارن نِش ژلان۔ کٲنٛسہِ نہٕ دِوان پونٛسہٕ، نہٕ دِوان پٔژھِس نِش یِن گژھنہٕ کینٛہہ تہِ نہٕ۔ دوست نہٕ دوستس نِش گژھان کینٛہہ، رشتہٕ دار نہٕ رشتہٕ دارس نِش گژھان کینٛہہ۔ معموٗلی چیٖز چھِ وۄنۍ۔ تَمہِ دۄہ آسہِ ہولناکی ییٖژ ہان، تِژھ گرن آسہِ نہٕ کانٛہہ کٲنٛسہِ کُن وٕچھنہٕ خٲطرٕ تیارٕے کینٛہہ۔ اکھ صحابی چھِ حضرت مقداد رضی اللہ تعالیٰ عنہ، چھِ ونان، تُہۍ چھُوا پتہ یہِ محشرُک مٲدان کیٛاہ آسہِ؟ یہِ قیامتُک دۄہ کیٛاہ آسہِ، یَتھ زَن رۄبَن ووٚن مالک یوم الدین؟ تَمہِ دۄہ آسہِ آفتاب سٮ۪ٹھاہ زیادٕ قریب، سٮ۪ٹھاہ زیادٕ قریب۔ آز چھُ آفتاب یوٗت دوٗر، لیکن تَمہِ پتہٕ ییٚلہِ آفتابٕچ گرمی تتان چھِ، ناقابل برداشت گژھان۔ اندازٕ کٔرِو، حضرت مقداد ونان چھِ رضی اللہ تعالیٰ عنہ، مےٚ بوٗز حضور علیہ السلامس نِش کہِ آفتاب آسہِ قریب 1 میٖل دوٗر صرف۔ کوتاہ لچھِ بوٚد میٖل دوٗر، کُجا 1 میٖل دوٗر۔ اور ییٚلہِ گرمی شدید آسہِ، لُکن آسن عٲرقے عٲرق پھوٚٹمٕتۍ، عٲرق آسہِ۔ البتہ یہِ عٲرق، یہِ گرمی پوشہِ پننہِ اعمال مُطٲبِق۔ یس ییٖتیٛاہ اعمال آسن، تِژی لجہِ تس گرمی۔ یس ییٖتیٛاہ نیکی آسن، تِتی آسہِ تس عٲرق تہِ۔ اور یُس یوٗتاہ خراب آسہِ، تس آسہِ تیُتُے عٲرق زیادٕ۔ فرمووُکھ نبی پاک صلی اللہ علیہ وسلم کہِ اَڑٮ۪ن ہُنٛد عٲرق آسہِ صرف تٔمۍ سٕنٛدٮ۪ن گۄڈن تٲنِتھ، یُس زَن کھۄرٕے گۄڈ چھُ، بس یِتی آسہِ، باقٕے آسہِ ییٚلہِ محفوٗظ۔ تِکیٛازِ تٔمِس آسن نہٕ زیادٕ اعمال خراب کینٛہہ۔ أڑۍ آسن تِم، یِہٕنٛدۍ کۄٹھٮ۪ن تٲنِتھ آسہِ تِمن عٲرقٕے عٲرق، کۄٹھٮ۪ن تٲنِتھ عٲرقہٕ مٔنٛزۍ پکان، بۄنہٕ آسہِ گرم عٲرق اور پٮ۪ٹھٕ آسہِ آفتاب چمکان، نفسی نفسی ہُنٛد عالم آسہِ۔ اور أڑۍ آسن تِم، یِم زن ٲسس تٲنِتھ، چٲنٛٹِس تٲنِتھ آسہِ عٲرق ووٚتھمُت۔ حضور علیہ السلام فرموو اشارٕ سان کہِ چٲنٛٹِس تٲنِتھ آسہِ اَڑٮ۪ن یہِ عٲرق ووٚتھمُت۔ تِژھ گرن کیٛاہ آسہِ حال؟ تِژھ گرن آسہِ نہٕ کٲنٛسہِ، آز چھِ ژےٚ گرمی لگان، اے سی چھُ کھولان۔ آز چھِ ژےٚ روٗد پٮ۪وان، چھٔتٕر چھُ کھولان۔ آز چھِ ژےٚ سردی لگان، حمامس منٛز چھُکھ بیٚہوان۔ آز چھِ ژےٚ کانٛہہ تہِ پریشٲنی گژھان، پلو چھُکھ لاگان، فین چھُکھ چلاوان۔ لیکن کیٛاہ حال آسہِ تِژھ گرن؟ تِژھ گرن ٲسی نہٕ فین سۭتۍ کینٛہہ، تِژھ گرن آسہِ نہٕ اے سی سۄن سۭتۍ کینٛہہ، تِژھ گرن آسن نہٕ پلو سۭتۍ کینٛہہ، تِژھ گرن آسہِ نفسی نفسی۔ تٔتھۍ ووٚن رب العالمینن مالک یوم الدین۔ بہٕ چھُسمو قیامت دۄہُک مٲلِک، بیٚیہِ آسہِ نہٕ تَمہِ دۄہُک کانٛہہ تہِ مٲلِک۔ یہِ ووٚن مےٚ یَتھ کَتھِ پٮ۪ٹھ کہِ اللہ تعالیٰ آسہِ قیامت کہِ دۄہُک مٲلِک اور قیامت دۄہ آسہِ یوٗت سخت آسہِ۔ لیکن أتھۍ سۭتۍ ؤنۍ مےٚ تۄہہِ بیٛاکھ کَتھ کہِ صرف مُنصِفٕے یوت آسہِ نہٕ کینٛہہ، رب العالمین آسہِ تَمہِ دۄہ مٲلِک تہِ۔ مٲلِک مطلب گوٚو، اگر رب العالمین یژھِ، کٲنٛسہِ مُجرِمس تہِ ترٛایہِ یَلہٕ۔ أسۍ تہِ کرو دُعا، رۄبا، آز چھِ ماہ صیام چلان، اَسہِ تہِ ترٛٲوزِ آزمٲیشہِ منٛز تَمہِ دۄہ کینٛہہ، اَسہِ دِزِ نجات تَمہِ پریشٲنی منٛز۔ أکِس حدیث منٛز چھُ آمُت، رب العالمین سٕنٛز قدرت چھِ بٔڑ، لیکن رب العالمین چھُ، مےٚ ووٚن رب العالمین چھُ تتھ ناو، الرحمن الرحیم چھُ تتھ ووٚنمُت، تٔمِس چھُ سٮ۪ٹھاہ پنُن بنٛدٕ ٹوٹھ۔ رب العالمین کرِ کوٗشش کہِ بنٛدس باسہِ کانٛہہ نتہٕ کانٛہہ حیٖلہٕ بنُن، أمِس کلمہٕ گوس، أمِس مُسلمانس گژھِ کانٛہہ نتہٕ کانٛہہ حیٖلہٕ بنُن، اور کُنہِ حیٖلہٕ سۭتۍ گژھِ یہِ بہرحال واتُن۔ کوٚت تام گژھِ واتُن؟ یہِ گژھِ جنتس منٛز واتُن، یہِ گژھِ نہٕ جہنمس منٛز واتُن کینٛہہ۔ وٕچھتو رۄب سُنٛد تتہِ کیٛاہ آسہِ، مٲلِک آسُن کیٛاہ مطلب گوٚو؟ ہُہ گوٚو مُنصِف آسُن، مٲلِک آسُن مطلب کیٛاہ گوٚو؟ حضرت عبداللہ ابن عمرو ابن العاص رضی اللہ تعالیٰ عنہ چھُ جلیل القدر صحابی۔ تِمو فرموو کہِ مےٚ بوٗز پانہٕ حضرت نبی پاک صلی اللہ علیہ وسلم نِش۔ حضوٗرو فرموو، اللہ تعالیٰ رٹہِ میٲنِس اُمتس منٛز أکِس نفرس قیام کہِ دۄہ۔ میٲنِس، یعنی نبی سٕنٛدِ اُمتس منٛز أکِس نفرس الگ رٹٮ۪س، سایڈس کُن رٹٮ۪س۔ اور لُکھ آسن وٕچھان، دۄہ آسہِ قیامتُک، الگ رٹٮ۪س۔ تو اللہ تعالیٰ ونہِ فرشتن، تل سا أمۍ سٕنٛدۍ نامہ اعمال ترٛٲیِو أمِس برونٛہہ کنہِ، أمۍ کیٛاہ کوٚرمُت؟ یُتھُے أمِس ترٛاوان چھِ نامہ اعمال برونٛہہ کنہِ، 99 بجہِ رجسٹر چھِ، بجہِ رجسٹر 99، یتھ منٛز أمۍ سُنٛد گُناہ لیکھِتھ، یتھ منٛز أمۍ سُنٛد سیاہ اعمال لیکھِتھ، یتھ منٛز أمۍ سٕنٛز نافرمٲنی لیکھِتھ۔ اور رجسٹر کوتاہ بوٚڑ، ہر رجسٹر چھُنہٕ یوٗتاہ یُس زن آز آسان چھُ سکوٗلن منٛز رجسٹر آسان چھُ۔ یوٚت تام تٔمِس نظر پِلان چھِ، اوٚت تام چھِ أمِس رجسٹر اکھ۔ پتہٕ لگٲیتو انداز، ییٚلہِ اکھ رجسٹر یوٗت چھِ، 99 رجسٹر کۭتیاہ آسن؟ رب العالمین ونٮ۪س، تل سا وٕچھ تِمن، نۄمن کر مطالعہ، نۄمن دِ کاغذن پھِرۍ، نۄم چھِ چٲنۍ اعمال، یہِ چھُ چون کردار، نۄم چھِ چٲنۍ معاملات۔ گۄڈٕ وَن، ژٕ چھُکھا نۄمن کُن انکار کران؟ یہِ وَنہِ، نہ حض رۄبا، بہٕ کِتھ کٔنۍ کرٕ انکار؟ مےٚ چھِ یِم کار کٔرمٕتۍ، مےٚ چھِ یِم اطوار کٔرمٕتۍ، مےٚ چھِ یِم غلطی کٔرمٕژ۔ خۄدا صٲب کرٮ۪س بیٛاکھ سوال، میانیو فرشتو ما چھے کانٛہہ زیادتی کٔرمٕژ؟ تِمو ما کانٛہہ تِژھ کٲمہ کتھا لیچھمٕژ یُس زن ژےٚ کٔرمٕژ چھی نہٕ کینٛہہ؟ ہُمو ما چھے کانٛہہ زیادتی؟ وٕچھ، چیک کر، چیک کر، غلطی ما چھکھ؟ دوٚپنَس، نہ حض رۄبا، تِمو چھُ تی لیوٚکھمُت یہِ مےٚ کوٚرمُت چھُ۔ تِمو چھُ تی لیوٚکھمُت۔ یاد تھٲیِو، سون ریکارڈ چھُ بنان، کرامن کاتبین چھِ لیکھان۔ اور یِم رجسٹر یِن قیام کہِ دۄہ ژےٚ تہٕ مےٚ برونٛہہ کنہِ پیش کرنہٕ۔ سُہ آسہِ سُے یوم الدین، قیامتُک دۄہ۔ ییٚلہِ یہِ اتھ انکار ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، اور یہِ تہِ ونہِ نہ سا فرشتو تہِ چھِنہٕ کانٛہہ زیادتی کٔرمٕژ کینٛہہ تہِ نہٕ۔ اللہ تعالیٰ ونٮ۪س ترٛیٚیِم کتھ، ژےٚ ما چھی کانٛہہ عذر پیش کرُن؟ ژےٚ ما چھی کانٛہہ تیُتھ عذر؟ چلو، أسۍ ونو عذر موٗجوٗب چھِ یِم غلطی کٔرمٕژ۔ کانٛہہ پریشٲنی ما ٲسی؟ کانٛہہ مُشکِل ما اوسُے؟ کانٛہہ جبر ما اوسُے؟ یہِ ونہِ، نہ رۄبا، نہ حض، بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ؟ مےٚ نہ حض اوس نہٕ کانٛہہ عذر کوٚرمُت۔ مےٚ حض چھِ زٲنِتھ مٔنٛزِم غلطی کٔرمٕژ۔ دپان، یُتھُے یہِ ونہِ، أمِس ترِ یقیٖنی طور پر فِکرِ، بہٕ آس مارنہٕ، بہٕ آس مارنہٕ۔ تو خۄدا صٲب ونٮ۪س پتہٕ یورے، نۄم چھِ چٲنۍ 99 رجسٹر گۄناہن ہٕنٛدۍ، لیکن مےٚ نِش گژھِ نہٕ ظُلم کینٛہہ۔ بہٕ چھُس نہٕ ظٲلِم کِہیٖنۍ تہِ نہٕ، بہٕ چھُس مٲلِک۔ چٲنۍ نیکی تہِ چھِ اَسہِ نِش اکھ، چٲنۍ نیکی تہِ چھِ اَسہِ نِش موٗجوٗد۔ میانیو فرشتو کوٚر نہٕ زیادتی، تِمو لیٚچھ چٲنۍ 99 رجسٹر گۄناہن ہٕنٛدۍ، لیکن اکھ نیکی تہِ چھِ تِمو لیٚچھمٕژ۔ دپان، اتہِ یی اکھ کاغذ کڑنہٕ۔ ہُہ کاغذ اکھ، کجا ہُم 99 رجسٹر؟ یہِ کاغذ یی کرنہٕ، اتھ منٛز أمِس لیکھِتھ، اشہد ان لا الہ الا اللہ وان محمدا عبدہ ورسولہ۔ یعنی أمۍ چھِ اخلاص سان کلمہٕ پوٚرمُت۔ یہِ چھُ اتھ رجسٹرس منٛز لیکھِتھ، اتھ کاغذس پٮ۪ٹھ لیکھِتھ۔ ہُم چھِ 99 رجسٹر گۄناہن ہٕنٛدۍ، اور یہِ چھُ یورٕ اکھ کاغذ تِلِم، یتھ منٛز چھُ صرف أمۍ سُنٛد کلمہٕ، اخلاص سان کلمہٕ پوٚرمُت۔ وۄنۍ کیٛاہ وَنہِ رۄب؟ رب العالمین، پکھ ژٕ ہے، وات ژٕ میزانس پٮ۪ٹھ، أسۍ کرو وزن۔ أسۍ کرو چانٮ۪ن گۄناہن تہِ وزن اور چانٮ۪ن نیکین تہِ کرو وزن۔ یہِ شخص وَنہِ، بہٕ گوس تباہ۔ نہ سا رۄبا، ہے، یتھ کاغذ تِلمہِ کیٛاہ حض گژھِ وزن نۄمن رجسٹرن مقابلس منٛز؟ یہِ حض چھِ مےٚ پانے پتہ، کجا ہُم رجسٹر، کجا یہِ کاغذ تِلِم۔ ہو رۄب وَنہِ ہسا، پکھ ژٕ، آز نہ یی نہٕ ظُلم کرنہٕ کینٛہہ، أسۍ ہا تولو، أسۍ ہا مینو آز۔ والوزن یومئذ الحق۔ آز یی پوٗرٕ بھرپوٗر وزن کرنہٕ، غلط وزن یی کرنہٕ کینٛہہ۔ دپان، أکِس ترکرِ پروترس منٛز یِن ترٛاونہٕ ہُم 99 رجسٹر، یتھ منٛز أمۍ سٕنٛدۍ اطوارِ بد چھِ۔ اور بیٚکِس ترکرِ پروتس منٛز یی ترٛاونہٕ یہِ اکھ کاغذ تِلِم، یتھ منٛز لیکھِتھ چھِ صرف یوت، اشہد ان لا الہ الا اللہ وان محمدا عبدہ ورسولہ، اخلاص سان۔ دپان، یُتھُے یہِ ترٛاونہٕ بیٚکِس ترکرِ پرٲترس منٛز، یہِ ترکرِ پوتُر گژھِ بۄن ؤسِتھ اور ہُم 99 رجسٹر وول کاغذ گژھِ، پلہٕ گژھِ ہیوٚر کُن کھٔسِتھ۔ رب العالمین وَنان، بہٕ کرٕ وزن۔ ہتا اتھ کلمس ہا چھُ وزن یُتُے، یا جھکا، یا جھُکہِ پان اور یا کھالہِ ہُمن چیٖزن ہیوٚر۔ ییٚتہِ کوٚر رب العالمینن أکِس کلمہٕ کِس برکتس پٮ۪ٹھ أکِس انسان سٕنٛدۍ تمام گناہ معاف اور رب العالمین سوز أمِس جنتس منٛز۔ ترمذی منٛز چھِ روایت موٗجوٗد، ابن ماجہس منٛز چھِ روایت موٗجوٗد، مشکات شریفس منٛز چھِ موٗجوٗد۔ یہِ کیٛاہ چھِ؟ ہُہ گوٚو انصاف اور یہِ گوٚو مٲلِک آسُن، مالک یوم الدین۔ صرف منصف یوت چھُنہٕ کینٛہہ تہِ نہٕ، بلکہ اللہ جل شانہ چھُ مالک۔ سُہ ہیٚکہِ یِم چیٖز تہِ کٔرِتھ، معموٗلی چیٖزس ہیٚکہِ وزن دِتھ اور تتھ وزنہٕ کِس چیٖزس ہیٚکہِ انسانس واریاہ تھوٚد کٔرِتھ۔ سُہ حدیث کٔرِو یاد، ییٚلہِ زن لُکھ پریشان آسن محشرس منٛز۔ ووٚن نا مےٚ پریشٲنی کۭژاہ آسہِ؟ عٲرقن منٛز آسن پھٔٹِتھ، ننگے آسن پھیران اور آفتاب آسہِ سٮ۪ٹھاہ قریب۔ تِژھ گرن آسن لُکھ سٲری اولین تہٕ آخرین جمع مٲدانس منٛز۔ اللہ تعالیٰ آسہِ بہرحال تِژھ گرن قریبس منٛز پراران، بہٕ کرٕ یِمن حساب۔ لُکھ آسن پریشان، کانٛہہ آسہِ نہٕ کٲنٛسہِ کُن وٕچھانٕے۔ پتہٕ گژھن کینٛہہ لُکھ جمع، تُلا رۄبس برونٛہہ کنہِ کرنٲیتو سفٲرِش۔ تہٕ مٲلِک ہا چھُ سُے، لیکن تٔمۍ ہا چھُ ووٚنمُت پانہٕ، "من ذا الذي يشفع عنده إلا بإذنه"۔ ہو، اگر رب العالمین اجازت دی، از ہا کرِ سُہ سفٲرِش تہِ قبوٗل۔ تلا گٔژھتو سفٲرِش کرن والٮ۪ن نِش، تِم ما کرن سفٲرِش۔ پریشانی آسہِ زبردست۔ سٲری واتن حضرت آدم نبی علیہ السلام نِش۔ اتی ونس، "ژٕ چھُکھ آدم، ژٕ چھُکھ اسہِ بب، جد امجد۔ رۄبن کوٚرنکھ پننہِ دستہِ پاک پٲدٕ۔ رب العالمینن تھوونکھ ژٕ جنتس منٛز۔ رب العالمینن کرنٲے ژےٚ فرشتہٕ سجدٕ۔ اور اللہ تعالیٰ ہن ہیٚچھنوونکھ ژٕ تِم تمام ناو، وعلم آدم الاسماء کلہا، تمام ناو ہیٚچھنوونکھ۔ تلہٕ حض تُہۍ گٔژھتو رب العالمینس نِش، کٔرتو سٲنۍ سفٲرِش، تاکہِ یِم پریشٲنی نِش بچاو أسۍ۔" تۄہہِ چھُو پتہ آدم علیہ السلام ونکھ، "نہ، آز نہ ہیٚکہٕ نہٕ بہٕ کٔرِتھ کینٛہہ۔ تۄہہِ چھُو نا پتہ مےٚ چھُ سُہ کُل کھیوٚمُت، رۄبا ونیٛاو مےٚ، لا تقربا هذه الشجرة فتكونا من الظالمين۔ نہ، بہٕ نہ ہیٚکہٕ نہٕ کٔرِتھ کینٛہہ۔" تو حضرت آدم علیہ السلام آسہِ نفسی نفسی کران۔ بخاری مسلمٕچ روایت چھِ۔ حضرت نوح نبی علیہ السلام نِش گژھن، حدیث چھُ زیوٗٹھ، بہٕ کرٕ اشارٕ یٲتۍ، ابراہیم علیہ السلام نِش گژھن، موسیٰ علیہ السلام نِش گژھن، عیسیٰ نبی علیہ السلام نِش گژھن، کانٛہہ پکہِ نہٕ برونٛہہ کُن کینٛہہ۔ ییٚلہِ سٲری انکار کرنکھ، عیسیٰ نبی علیہ السلام ونکھ، "ہو تلا تُہۍ گٔژھِو، بہٕ ونمو، آز کس سُنٛد چلہِ؟" ہو آز ہا چلیو أکۍ سُنٛدُے، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ باقی پیغمبرن بارس منٛز چھُ حدیث منٛز آمُت، "ولا يتكلم يومئذ إلا الرسل وكلام الرسل يومئذ اللهم سلم سلم"، کہ تمہِ دۄہ ہٮ۪کن کتھ کٔرِتھ صرف انبیاء علیہم السلامن، لیکن تمام انبیاء آسن نفسی نفسی تہِ کران، "رۄبا مےٚ بچاو، رۄبا مےٚ بچاو، رۄبا مےٚ بچاو۔" تِم کرن نہٕ برونٛہہ کُن، پکن نہٕ کینٛہہ۔ عیسیٰ علیہ السلام ونکھ، بلکہ باقی پیغمبر، تُہۍ گٔژھِو محمد عربی صلی اللہ علیہ وسلم۔ لُکھ یِن حضرت نبی پاک صلی اللہ علیہ وسلم، یا رسول اللہ، پریشان چھِ۔ تُہۍ چھِو نا وٕچھان صورت حال کۭژاہ گمبھیٖر چھِ، مُشکِل چھِ۔ تَلہٕ حض تُہۍ تہِ گٔژھِو سُفٲرِش کرنہِ۔ أسۍ حض گٔیے بابس نِش تہِ، آدم علیہ السلامس نِش، نوح نبی علیہ السلامس نِش، ابراہیم علیہ السلام تہٕ موسیٰ، عیسیٰ، زکریا، ساروِیو حض کوٚر انکار، تُہُنٛدُے ووٚنُکھ۔ حضرت نبی پاک صلی اللہ علیہ وسلم فرموو، ییٚلہِ مےٚ نِش واتن، بہٕ منٛگہٕ رب العالمین ہٕنٛز اجازت۔ من ذا الذي يشفع عنده إلا بإذنه، اجازت۔ مےٚ دِیِو رب العالمین اجازت۔ اور بہٕ کرٕ رب سٕنٛز تیز حمد و ثنا۔ دیکھو، الحمد للہ رب العالمین۔ تتہِ تہِ کرن نبی پاک صلی اللہ علیہ وسلم رب سٕنٛز حمد و ثنا۔ دپان، تِم حمد و ثنا، امہِ برونٛہہ آسن نہٕ مےٚ زانٛہہ کرِمژ یِم۔ عیٖژ کرٕ بہٕ رب العالمین سٕنٛز حمد و ثنا۔ یہِ ترٛایہِ رب العالمین مےٚ دِلس منٛز۔ یُتھُے بہٕ یِم حمد و ثنا کر، سجدٕ کر ربس برونٛہہ کنہِ، رِوٕ وۄدٕ اور اوش وسہِ مےٚ، تِژھ گنہِ ونہِ خدا صٲب، یا محمد ارفع رأسك وقل تسمع، سل تعطه، اشفع تشفع۔ محمد صلی اللہ علیہ وسلم، میانہِ محبوبہ، تُلِو سرِ مبارک تھوٚد، ؤنِو تُہۍ کیٛاہ چھِو ونان، تٕہنٛز کتھ یی بوزنہٕ۔ تُہۍ ؤنِو، سوال کٔرِو، تۄہہِ یی عطا کرنہٕ۔ تُہۍ کٔرِو سُفٲرِش، تٕہنٛز سُفٲرِش یی قبوٗل کرنہٕ۔ کیٛاہ وَنہِ تِژھ گرن حضور اسلام؟ دَپہِ، بہٕ وَنہٕ خۄدایَس، بہٕ وَنہٕ، کیٛاہ چھُے وَنہِ؟ بہٕ وَنَس، اُمتی، اُمتی۔ رۄبا، میانہِ اُمتُک مسلہٕ چھُ۔ بہٕ چھُس اُمتہٕ خٲطرٕ آمُت۔ دوستو، آز چھا أسۍ نبی سٕنٛدِس دیٖنَس لتہٕ موٚنٛڈ کران؟ آز چھا أسۍ نبی سٕنٛدٮ۪ن سُنتن لتہٕ موٚنٛڈ کران؟ آز چھا نبی پاک صلی اللہ علیہ وسلم سٕنٛز طریٖقن أسۍ معموٗلی چیٖز سمجھان؟ آز چھا أسۍ مغربس کُن وٕچھان؟ آز چھِنہ أسۍ نبی سٕنٛدٮ۪ن طریٖقن کُن وٕچھان کہِ مذاق چھِ آز کران؟ آز چھِ أسۍ پنُن پان یژھان بچاوُن نبی سٕنٛدِ طریٖقہٕ نِش، لیکن امی نبیس تِژھ گرن اگر کٲنٛسہِ فکر ٲسی چٲنۍ، سۄ آسہِ چٲنِس پیغمبرس۔ تِژھ گرن سُہ فاقول امتی امتی، رۄبا، بہٕ چھُس پننہِ اُمتُک معاملہٕ ہٮ۪تھ برونٛہہ کُن آمُت۔ بہرحال، تِژھ گرن کرن اللہ تعالیٰ وۄنۍ، اچھا، کٔرِو سُہ سُفٲرِش۔ زیوٗٹھ حدیث چھُ۔ یِم زَن لُکھ جہنمس منٛز آمٕتۍ آسن، تِم یِن جہنم منٛز کڑنہٕ۔ اور حساب کتاب گژھِ شروع۔ أڑۍ گژھن جنتس، أڑۍ گژھن جہنمس منٛز۔ جہنمس منٛز گژھن أڑۍ تِم یِم نہٕ تتہِ نیرنَے، تِم گٔے تِم یِمن نہٕ ایمان آسہِ کینٛہہ۔ اور أڑۍ چھِ تِم یِم زن ایمان آسہِ لیکن اعمال آسن خراب، تِم گژھن جہنمس منٛز۔ تِژھ گرن دِیہِ رب العالمین اجازت، کٔرِو سا سفٲرِش۔ انبیاء علیہم السلام کرن سفٲرِش، فرشتہٕ کرن سفٲرِش، مومن کرن سفٲرِش، علماء کرن سفٲرِش، حافظ لوٗکھ کرن سفٲرِش، شہید لوٗکھ کرن سفٲرِش۔ اللہ تعالیٰ ونہِ فرشتن، کٔڑِو، کٔڑِو یِم جہنم منٛز سُہ یُس زن پران اوس، کلمہٕ وول اوس، ایمان وول اوس۔ اور دپان چھِ، تِم کِتھ کٔنۍ پرزناون؟ یُس زن جہنمس دوٚد، سُہ کِتھ کٔنۍ؟ حدیث منٛز چھُ آمُت کہِ انسان ییٚلہِ نماز پران پران سجدٕ چھُ کران، سُہ سجدٕچ جاے دزن نہٕ جہنمس منٛز کینٛہہ۔ ڈیکہٕ چھِ لگان، نس چھِ لگان، اتھٕ زٕ چھِ لگان، کوٹھۍ زٕ چھِ لگان، کھۄر زٕ چھِ لگان، یِم دزن نہٕ جہنمس منٛز کینٛہہ تہِ نہٕ۔ لگٲیِو نمازِ ہُنٛد انداز کوٗتاہ چھُ۔ نماز پرن وول یُس نماز پران چھُ، نماز پرن وٲلۍ سٕنٛز سٲری اعضا، جسم دزِ، اگر سُہ خدا نخواستہ خراب اوس، اگر تس بچہِ، تس بچن صرف تِم اعضا یِمن سۭتۍ سُہ سجدٕ اوس کران۔ سجدٕکۍ نشان یِم زن آسن، تِم آسن موجود۔ یِم فرشتہٕ پرزناون یِمن۔ اور ییٚلہِ پرزناونکھ، پتہٕ کڑن فرشتہٕ یِمن۔ دپان، حدیث چھِ اکھ عجیب و غریب حدیث۔ مےٚ چھُ ونُن مالک یوم الدین۔ مالک یوم الدین کیٛاہ مطلب گوٚو؟ دپان، ییٚلہِ جہنمس منٛز نیرن سٲری، وۄنۍ روٗد نہٕ جہنمس منٛز کانٛہہ تہِ، سفٲرِش سۭتۍ کرن اور اللہ تعالیٰ پننہِ قدرت سۭتۍ کرِ، اللہ تعالیٰ دی فرشتن اختیار، اللہ تعالیٰ دی باقین اختیار۔ اتہِ آسہِ لاسٹُک نفر یُس زن جہنم منٛز نیرِ۔ سُہ بوٗزتو لاسٹُک نفر، أمۍ سُنٛد کیٛاہ چھُ احادیثن منٛز آمُت، کیٛاہ چھُ سون رب العالمین، کیٛاہ چھُ قدرت وول خدا۔ دپان، یُس زن ساروِیو کھۄتہٕ لاسٹس منٛز جہنمس منٛز نیرِ، لاسٹُک نفر، یُتھُے سُہ نیرِ، تٔمِس آسہِ ژٕنہِ مۄنٛگُر گوٚمُت۔ یِتھ کٔنۍ کانٛہہ چیٖز دزان چھُ، تَتھ چھِ ژٕنہِ بنان، یِتھَے کٔنۍ آسن تٔمِس ژٕنہِ بنِمٕژ۔ یُتھُے ژٕنہِ آسن گٔمٕژ، وۄنۍ کیٛاہ بنہِ؟ أمِس یی ترٛاونہٕ پٮ۪ٹھٕ آب اکھ۔ حدیث منٛز چھُ آمُت، أمِس یی ترٛاونہٕ آب، تَتھ چھِ وَنان آبِ حیات۔ آبِ حیات یی ترٛاونہٕ، یہِ گژھِ بیٚیہِ ٹھیٖک ٹھاک، بالکل گژھِ ٹھیٖک۔ لیکن أمۍ سٕنٛز آسہِ جہنمٕچ ییٖژ دہشت، جہنمُک آسہِ أمِس یوٗت خوف، یہِ آسہِ گرا پکان تہٕ گرا پتھرٕ پٮ۪وان، وۄتھان تہٕ پٮ۪وان، وۄتھان تہٕ پٮ۪وان، ژلان۔ دپان، یُتھُے جہنم منٛز یہِ نیرِ، یہِ کیٛاہ ونہِ؟ أمِس ما چھِ پتہ دُنیاہس منٛز کیٛاہ گوٚمُت چھُ، ٲخرتس منٛز کیٛاہ گوٚو؟ أمِس چھِ پتہ بٕے یوت۔ یہِ چھُ وَنان، ہو رۄبن ہا دیُت مےٚ نجات، اور رۄبن یہِ مےٚ سلوٗک کوٚر، سُہ چھُنہٕ کٲنٛسہِ رۄبن بیٚیہِ کٲنٛسہِ سۭتۍ کوٚرمُت۔ بٕے یوت درٛاس بچا شاید۔ حالانکہ أمِس چھَنہٕ پتہ، اَمہِ برونٛہہ نیکوکار لوٗکھ چھِ جنتن منٛز عٲش کران، خوشی منٛز ژھٕنہِ وَنان، نہ، مے آو احسان کرنہٕ، بہٕ چھُس کمال وول، بٕے آس بچاونہٕ، میونُے چھُ کمال۔ یہِ وَنہِ خوشی منٛز ییٖژ ہان کہِ مے آو دِنہٕ، یُس رۄبن مےٚ سۭتۍ احسان کوٚر، تہِ کوٚرُن نہٕ کٲنٛسہِ سۭتۍ احسان، تِکیٛازِ أمِس چھِنہٕ بیٚین ہُنٛد پتہ۔ بہرحال، یہِ آو جہنم منٛز کڑنہٕ، جنتس منٛز آو نہٕ وُنہِ ترٛاونہٕ، أمِس یی جہنمس کُن بُتھ تھاونہٕ صرف۔ یُتھُے یہِ جہنمس کُن یی بُتھ تھاونہٕ، أمِس چھُ اورٕ جہنمُک تیز ہوا یِوان، أمِس چھُ وُنہِ تہِ یِوان تیز گرمی یِوان چھِ، ہوا چھُ یِوان، لوٗ چھُ یِوان۔ دَپان، یہِ وَنہِ تٔمِس، رۄبا، ہیو گرمی حظ چھِم یِوان، رۄبا تَلہ مےٚ ہٹاو تہٕ یِم، بُتھ کرٕ ہا بہٕ ہوکُن توتہِ، مےٚ یِیہِ نہٕ یہِ گرم ہوا کینٛہہ، مےٚ کر تہٕ دوٗرٕے پانس۔ وٕچھ مالک کتھ چھِ ونان، مالک یوم الدین۔ رۄب ونٮ۪س، اے انسانا، میانہِ بندا، اگر بہٕ ژٕ یوکُن ہٹاوتھ، ژےٚ یی نہٕ یہِ گرم ہوا اورٕ کِہیٖنۍ تہِ نہٕ جہنمُک، یُس زن بڑٕ بدبوٗدار چھُ، سخت گرم چھُ۔ ژٕ ما منٛگکھ امہِ علاوٕ مےٚ کانٛہہ چیٖز؟ ہے، دوٚپمَس، رۄبا، بہٕ کیٛاہ سا منٛگہٕ؟ بہٕ بچاو جہنم منٛز، اَمہِ کھۄتہٕ کیٛاہ بوٚڑ مسلہٕ چھُ؟ بہٕ بچہٕ نہٕ گرِ، بہٕ نہ حظ منٛگہٕ نہٕ کِہیٖنۍ۔ دوٚپنَس، ہے، نا بندا، مہ نا ژٕ ما؟ دوٚپنَس، نہ حظ۔ دوٚپُن، بہٕ حظ کَرٕ وعدٕ، یہِ کَرِ وعدٕ پانہٕ۔ قسم کھیٚیہِ، اَبٕنۍ درٕے، بَبٕنۍ درٕے، ماجہِ ہٕنٛز درٕے، خۄداے سٕنٛز درٕے، سٲری وعدٕ یِم مےٚ ساتہٕ تِم کَرِ۔ رۄبا، نہ، بہٕ منٛگَے یُتُے یوت، مےٚ کَر تہٕ یوکُن۔ رۄب العالمیٖن وَنہِ فرشتن، ہسا تُلِوُن یہِ بنٛدٕ میون یوکُن۔ وۄنۍ یی نہٕ أمِس گرمی، جہنمُک تیز ہوا یی نہٕ کینٛہہ۔ بہرحال، یہِ چھِ بِہِتھ کینٛہہ کالا۔ رۄب العالمیٖن سٕنٛز قُدرت ہایہِ، یہِ تُلہِ نظر تھوٚد، اَتہِ یی أمِس أکِس جایہِ دوٗر اکھ کُل نظرِ، خوٗبصوٗرت کُل، شاندار کُل، ہوادار کُل، سایہِ دار کُل۔ یہِ وَنہِ رۄبَس، رۄبا، یہِ خوٗبصوٗرت کُل کوٗتاہ، تَلہ مےٚ واتناو اَتھ کُلِس تٲنِتھ۔ بہٕ ہا بیٚہمہٕ اَتھ شِہلِس۔ یہِ ہا چھُ مَزٕدار۔ اَتہِ ہا چھِ باسان ناگ اَکھ ترٛیش۔ یہِ صاف شفاف، رۄبا، بہٕ چَمہٕ ہا ترٛیش۔ رۄب وَنٮ۪س، بندا، ژےٚ ووٚنُتھ وۄنۍ، بہٕ منٛگہٕ نہٕ بیٚیہِ کینٛہہ، ژٕ چھُکھ منٛگان، بیٚیہِ منٛگان بہٕ۔ ژےٚ گوٚیا پَنُن وعدٕ مٔشِتھ؟ ژےٚ گوٚیا پَنُن یہِ سورُے مٔشِتھ؟ گٔے کیٛاہ ژےٚ؟ ہے، دوٚپمَس، رۄبا، زُو حظ وَندَے، وَلہٕ حظ بہٕ واتناو مےٚ اَتھ شیٚہلِس تام۔ بہٕ حظ بیٚہمہٕ أتی، پَتہٕ ڈَلہٕ نہٕ بہٕ اورٕ یورٕ کینٛہہ، بہٕ چَمہٕ أتی شیٚہلِس بیٚہمہٕ، بیٚیہِ آسہِ ترٛیشا پیشا چٮ۪وان بیٚہوان آسہِ۔ وٕچھ رۄب کوٗتاہ چھُ۔ رۄب آسہِ، اگر بہٕ ژٕ اَتھ کُلِس تام واتناو، ژٕ ما منٛگکھ بیٚیہِ کینٛہہ؟ ہو وَنہٕ، ژٕ ہا چھُکھ وَنان اورٕ یورٕ وعدٕ خرٲبی کران۔ ہے، دوٚپنَس، رۄبا، کیٛاہ حظ وَنان چھُ؟ بِلکُل اَتہِ نَس وَنہٕ نہٕ بہٕ کِہیٖنۍ۔ قسم کھیٚیہِ، وعدٕ کرِ، عہدٕ کرِ، کیٛاہ تام کرِ، یہِ تٔمِس یاد آسہِ، واتنایس رۄب اور، واتنٲیِن تُہۍ اور۔ یُتھُے یہِ کُلِس تَل چھِ بِہِتھ، شہجارا چھِ زبردست، ترٛیشا چھِ زبردست، میٖٹھ ترٛیشا چھِ، جنتٕچ ترٛیش، خۄداے سٕنٛز ترٛیش۔ وُنہِ چھُنہٕ جنتَس منٛز آمُت کینٛہہ، وُنہِ چھُ أمِس رۄب نموٗنہٕ تَمیُک جنتُک ہاوان۔ دَپان، کینٛہہ کالا گژھِ، کینٛہہ ٹایما گژھِ، أمِس یی بُتھِ بیٛاکھ کُلا اَتھِ، رۄب ہاوِ أمِس بیٛاکھ کُلا۔ اور یہِ کُل گۄڈٕنِکۍ کُلہِ کھۄتہٕ واریاہ زیادٕ خوٗبصوٗرت، سٮ۪ٹھاہ زیادٕ خوٗبصوٗرت، عجیٖب غریٖب۔ یہِ کرِ صبر تہٕ کوٗتاہ کرِ صبر، أمِس یی ٲسَس آب۔ یہِ وَنہِ، رۄبا، ہے، میٛٲنۍ حظ ٲس گُزٲرِش اَکھ۔ دوٚپنَس، کیٛاہ گوٚو، کیٛاہ میٛانہِ بندا، کیٛاہ دٔلیٖل چھِ؟ ہے رۄبا، یہِ کُل ہے نِمہِ کھۄتہٕ زیادٕ خوٗبصوٗرت۔ اَتہِ حظ ناگ تہِ باسان، آبہٕ ناگ زبردست۔ رۄبا، بہٕ دِ اِجازت، بہٕ واتہٕ ہا توٗرۍ۔ ہو نادانا، نالایکا، ژےٚ قسم کھیٚیِتھ، ژےٚ دُنیاہٕچ قسم کھیٚیِتھ، ژےٚ تھوٚوُتھ نہٕ قسمس کانٛہہ پرے کینٛہہ۔ کوٚت چھُکھ وَنان بیٚیہِ واتہٕ بہٕ تور؟ بیٚہہ أتی۔ ہے نہ رۄبا، زُو حظ وَندَے۔ ہے وۄنۍ حظ وَنہٕ نہٕ بہٕ بِلکُل کینٛہہ۔ بس أتھۍ جایہِ، أتھۍ جایہِ واتناو، أتھۍ جایہِ واتناو۔ دَپان رۄب العالمین ووٚن فرشتن، ہو، کیٛاہ وَنان یہِ؟ ییٚمہِ پَتہٕ ما منٛگہِ بیٚیہِ؟ ہے دوٚپُن، رۄبا، نہ حظ، یہِ حظ چھُ کُل، بس اَمہِ علاوٕ منٛگہٕ نہٕ بِلکُل کینٛہہ۔ کَتَتھ ژٕ واتناو مےٚ اور؟ یہِ کھیٚیہِ تمام قسم، یِم أمِس وعدٕ آسَن، قسمات تِم کھیٚیہِ یہِ۔ کوٚر رۄبَس سۭتۍ وعدٕ پیمان، واتنایہِ أمِس بیٚکِس کُلِس نِش۔ اَتھ کُل حظ زبردست ہوا چھِ اَتھ، شہجار چھِ اَتھ، پارکا چھِ زبردست اَتھ، اور ترٛیش اَتھ ناگَس منٛز۔ کینٛہہ کالا کَرِ صبر، اچانک تُلہِ یہِ نظرا بیٚیہِ تھوٚد، اَتہِ أمِس برٛونٛہہ کَنہِ رۄبَن بیٛاکھ تھوٚومُت کُلا۔ لیکن یہِ کُل چھُ سٮ۪ٹھاہ خوٗبصوٗرت اور ہُمو دۄیو کُلیو کھۄتہٕ زبردست عجیٖب غریٖب، لیکن جنتہٕ کِس دروازس قریٖب۔ جنتہٕ کِس دروازس قریٖب۔ أتھۍ چھِ وَنان مالک یوم الدین۔ سُہ چھُنہٕ مُنصِفے یوت کینٛہہ۔ کیٛاہ کران أمِس بندس یُس زن لاسٹ منٛز جہنم منٛز ما نیرِ؟ اَتہِ چھِ أمِس بیٛاکھ کُل یِوان اَتھِ، رۄب ہاوان أمِس کُل۔ یہِ چھُ ہُمو گۄڈٕنِکیو دۄیو کُلو کھۄتہٕ زبردست خوٗبصوٗرت۔ اور یہِ چھِ جنتہٕ کِس بالکل دروازس سۭتۍ لٔگِتھ۔ دَپان، یہِ أمِس یی بیٚیہِ ٲسَس آب، یہِ وَنہِ، رۄبا، ہو رۄبا، زُو ہا وَندَے، تَلہ مےٚ واتناو یَتھ کُلِس تام۔ رۄب وَنٮ۪س، او بندا، ہو یوٗت چھُکھا ژٕ یار، ییٖتۍ وعدٕ پھُٹراوان، ییٖتۍ چھُکھا قسم پٮ۪وان، گٔے کیٛاہ ژےٚ یار؟ ژےٚ ووٚنُتھ، نا، بیٚہہ أتی وۄنۍ۔ ہے رۄبا، زُو حظ، واتناو ژٕ أتی۔ ہے رۄبا، واتناو ژٕ اوٚتُے۔ رۄب وَنٮ۪س، اگر چلو، اگر بہٕ واتناوَکھ اور، اَتہِ ما منٛگَس ژٕ بیٚیہِ کینٛہہ؟ ژٕ چھُکھ منٛگان، ژٕ چھُکھ وعدٕ پھُٹرٲوِتھ۔ دَپان، رۄبا، قسم، بہٕ کَتَن نہٕ حظ کینٛہہ، قسم، چونُے ذاتُک قسم، اگر بہٕ منٛگہٕ بیٚیہِ کینٛہہ، یہِ چھِ حظ کم یوٗت مےٚ؟ دَپان، رۄب العالمین وَنَس، واتنٲیِن اور۔ أمۍ ییٚلہِ وعدٕ پَہَن واتنوونَکھ، اَتھ قریٖب واتناونَس۔ یُتھُے واتان چھِ، اَتہِ چھُ بوزان جنتہٕ کٮ۪ن لوٗکَن ہٕنٛز آواز۔ آہ، مَزٕ، عٲش، تفریح، عٲش کران، یِہٕنٛز کَتھٕ بوزان یہِ۔ ہے، یُتھُے یہِ کَرِ کینٛہہ، وۄنۍ کیٛاہ کَرِ یہِ؟ أمِس روزِ نہٕ تابَے کینٛہہ، صبرَے کینٛہہ۔ یہِ وَنہِ، رۄبا، ہے رۄبا، ہے تَلہ مےٚ ژان تہٕ اوٗرۍ۔ رۄب وَنہِ، ژےٚ بَڑٕ عجیٖب نفر چھُکھ ژٕ یار۔ ژےٚ ووٚنُتھ نہ، ہۄتھ تہِ ووٚنُتھ ژےٚ پانٛژھ شیٚیہِ پھِرِ پھُٹرٲیِتھ قسم یارٕ، ژٕ کیٛاہ اوسُکھ کران؟ ہے رۄبا، بہٕ بَنہٕ حظ وۄنۍ بدبخت۔ ہے، یِم حظ اَتہِ عٲش کران۔ ہے رۄبا، بہٕ تہِ حظ دِمہٕ ہا نظرا پظرا۔ ہے، تَلہٕ حظ دِ مےٚ اِجازت، بہٕ اَژٕ اَندر۔ رۄب وَنٮ۪س، اَندر اَژکھا؟ دوٚپمَس، اَہَن حظ۔ دوٚپمَس، چلو، کیٛاہ کَرو، ما ییٚلہِ ژٕ مانان چھُکھ تہٕ کینٛہہ۔ مالک یوم الدین۔ رۄب دَپٮ۪س، اَژ اَندر۔ یُتھُے یہِ اَندر اَژِ، أمِس یی اَتھِ جہنم عجیٖب، سُہ اَتہِ جاے بٔرِتھ، اَتہِ نہٕ جایے کُنہِ۔ جنتس منٛز۔ رۄب العالمین وَنس، جنتس منٛز اَژ، دِیَس اِجازت جنتس منٛز اَژِ۔ یُتھُے یہِ اَندر کُن اَژِ گیٹس، اَتہِ باسہِ أمِس جنت سورُے بٔرِتھ، اَتہِ نہٕ قدم تھاونس جاے۔ رۄب وَنس، او ژٕ آکھ نا؟ ہے رۄبا، اَتہِ حظ چھِ بٔرِتھ، اَتہِ حظ چھِنہٕ قدم تھاونس جاے کینٛہہ۔ دوٚپنَس، بیکلا، اَژھ ژٕ نادان، ژےٚ دِمَے بہٕ جنت۔ کوتاہ جنت گژھی؟ یوٗتاہ دُنیا چھُ دُنیا، تیوٗت جنت، بلکہِ تَمہِ کھۄتہٕ دِمَے 10 گنہٕ زیادٕ۔ نیر آز کر عٲش۔ دَپان، یُتھُے یہِ، أمۍ چھُنہ وُچھمُت جنت چھُنہٕ، اَتہِ چھِ جنت بٔرِتھ، اَتہِ چھِنہٕ جنتَس منٛز جاے۔ رۄب چھُس وَنان، بہٕ دِمَے ژےٚ یوٗتاہ دُنیا اوس، تو دُنیا کھۄتہٕ 10 گنہٕ زیادٕ۔ دَپان، تِژھ گرِ وَنان یہِ بنٛدٕ رۄبَس، "أتسخر مني وأنت الملك وأنت رب العالمين؟" رۄبا، ژٕ چھُکھ مےٚ مذاق کران؟ ژےٚ دِمَے بہٕ یوٗت جنت۔ ژٕ چھُکھ مالک یوم الدین۔ ژٕ چھُکھ رب العالمین۔ ژٕ کیٛازِ مےٚ مذاق کران؟ دَپان، یہِ حدیث کوٚر بیان حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ یُتھُے عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ یہِ حدیث کوٚر بیان کہِ یہِ وَنہِ خدایَس، "خدایا، ژٕ چھُکھ مےٚ مذاق کران۔ ہے، مےٚ کر غریٖبَس سۭتۍ مذاق کران؟ ژٕ چھُکھ مالک یوم الدین، ژٕ چھُکھ رب العالمین۔" حضرت عبداللہ بن مسعود چھِ حدیث بیان کران، تبسم فرماوان۔ اوسُن۔ یُتھُے حضرت عبداللہ بن مسعودن اوس، پتہٕ پرٛژھُن پننٮ۪ن شاگردن، "تۄہہِ پرٛژھوٗ نا مےٚ کہِ مےٚ کیٛازِ اوس اَتھ جایہِ؟ مےٚ کیٛازِ آو اَسُن؟" دوٚپنَس، "ؤنِو تۄہہِ۔" دوٚپُن، یِژھ گرٮ۪ن حضور علیہ السلامن یہِ حدیث بیان کوٚر، حضوٗرن تہِ پوٚر تبسم۔ حضوٗرن دندانہِ مبارک آیہِ اَتھ یِتھ کٔنۍ اوسُن۔ اور حضوٗرو فرموو، "تۄہہِ چھو پتہ مےٚ کیٛازِ اوس؟" یِژھ گرٮ۪ن رۄب أمِس وَنہِ جنتس منٛز اَژھ۔ یہِ وَنہِ اَتہِ چھِنہٕ جایے کِہیٖنۍ تہِ نہٕ۔ رۄب وَنٮ۪س، "او چانہِ خٲطرٕ چھُ دُنیا، او دُنیا کھۄتہٕ 10 گنہٕ زیادٕ جنت بوٚڑ۔" تِژھ گرٮ۪ن وَنہٕ، "أتسخر مني وأنت الملك وأنت رب العالمين؟" رۄبا، ژٕ چھُکھا مےٚ مذاق کران؟ ژٕ چھُکھ مالکٕے مالک، ژٕ چھُکھ رب العالمین۔ دَپان، یہِ وَنہِ اَتھ سٹایلَس منٛز رۄبَس تہِ یی اَسُن تِژھ گرِ۔ حضرت اللہ جل شانس یی اَسُن۔ تہٕ حضرت اللہ جل شانہ ییٚلہِ اَسُن یی تہٕ تَمے موٗجوٗب، اَسنہٕ موٗجوٗب اوس حضور علیہ السلام، تَمے موٗجوٗب حضرت عبداللہ بن مسعود۔ توے چھِ سٲنۍ محدثین ییٚلہِ یہِ حدیث بیان کران چھِ، تِژھ گرن چھِ سٲری وَنان، یِتھ کٔنۍ یہِ وَنہِ، "رۄبا، ژٕ چھُکھا مےٚ سۭتۍ مذاق کران؟" تِژھ گرن ساروِین اَسُن یِوان۔ اور اَسہِ تہِ پَزِ یِژھ گرن کرُن یہِ، اللہ تعالیٰ کٔرِن اَسہِ تہِ جنت نصیب، جہنم نِش کٔرِن حفاظت۔ بہرحال، مےٚ چھُ وَنُن، مالک یوم الدین۔ اکھ گوٚو انصاف، بیٛاکھ گوٚو مٲلِک۔ مٲلِک اگر ییٚکھِ، سُہ ہیٚکہِ مُجرِمس یِتھَے کٔنۍ ترٛٲوِتھ، یِتھَے کٔنۍ ترٛٲوِتھ۔ اکھ حدیث وَنہٕ بہٕ، بیٛاکھ حدیث، اکھ عجیب غریب حدیث اکھ۔ اَوٕ حدیث چھُ اَمے موٗجوٗب وَنُن، تاکہِ اِنسان کرِ تیٲری اَمہِ قیام کہِ دۄہ خٲطرٕ۔ لیکن خوف تہِ گژھِ نہٕ زیادٕ گژھُن کینٛہہ، یہِ گژھِ روزُن پُر اُمید کہِ نہ سا اللہ تعالیٰ چھُنہٕ مُنصِفٕے یوت کینٛہہ، سُہ چھُ مالک یوم الدین، قیامٕکۍ دۄہُک چھُ سُہ انشاءاللہ مٲلِک تہِ۔ حدیث چھِ کران نقل حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ۔ عجیب صحابی اوس، عجیب صحابی۔ سُہ چھُ وَنان اکھ حدیث اکھ، مالک یوم الدینس پٮ۪ٹھ چھِ کتھ چلان۔ دپان، اللہ تعالیٰ انہِ أکِس نفرس، اللہ تعالیٰ ونٮ۪س، أمِس ہٮ۪مو حساب۔ فرشتن ونہِ، أمِس ہٮ۪مو حساب، لیکن أمۍ سٕنٛدۍ لۄکٕٹۍ لۄکٕٹۍ گۄناہ کٔرۍزیو، لۄکٕٹۍ لۄکٕٹۍ گۄناہ کٔرۍزیو ظٲہِر، بٔڑۍ تھٲیزیو وۄنۍ پتھ کُنُے، بٔڑۍ ہٲیزیوس نہٕ کینٛہہ۔ یعنی بٔڑۍ گۄناہ تھٲیِس وۄنۍ پتھ کُنُے ژوٗرِ پہنس، لۄکٕٹۍ گۄناہ ہٲیِس۔ أمۍ سٕنٛدۍ لۄکٕٹۍ گۄناہ یِن أمِس برونٛہہ کنہِ پیش کرنہٕ۔ أتی وَنٮ۪س رب العالمین، "او، فلٲنۍ دۄہ کوٚرُتھ نا یِتھ کٔنۍ، فلٲنۍ دۄہ کوٚرُتھ نا یِتھ کٔنۍ، فلٲنۍ دۄہ کوٚرُتھ یِتھ کٔنۍ۔" اہن حظ کوٚرمُت، یہِ ہیٚکہِ نہٕ اِنکارٕے کٔرِتھ کینٛہہ، تِکیٛازِ تَتہِ ما چھُ کانٛہہ ظُلم گوٚمُت؟ تَتہِ چھُنہٕ کانٛہہ ظُلم۔ فمن یعمل مثقال ذرة خیرا یرہ، ومن یعمل مثقال ذرة شرا یرہ۔ یہِ ییٚتہِ اَصٕل کوٚرمُت، خراب کوٚرمُت، تہِ چھُ تَتہِ وُچھُن۔ تہٕ وۄنۍ یِن أمِس لۄکٕٹۍ گۄناہے ہاونہٕ، پَتہٕ وَنان، "یِم چھا کٔرمٕتۍ؟" اہن حظ، کٔرمٕژ رۄبا۔ اِنکار ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ اور ییٚلہِ وُچھ، وۄنۍ لۄکٕٹۍ گۄناہ چھِ مےٚ عیٖد کٔرمٕتۍ، أمِس چھُ ڈر، اگر میٲنۍ بٔڑۍ گۄناہ آیہِ پیش کرنہٕ، مےٚ کیٛاہ بنہِ؟ مےٚ نہٕ ترٛاوَن نہٕ یَلَے کینٛہہ۔ فی الحال آیَس گۄناہ لۄکٕٹی ہاونہٕ، أمِس پیٚیہِ پرٛٲنۍ بٔڑۍ گۄناہ تہِ یاد۔ رب العالمین ہاوِ تِژھ گرِ مالک یوم الدین۔ دَپنَس، میانہِ بندا، کر عٲش، نومو گۄناہو ہر گۄناہ بدلہٕ دِمے بہٕ ژےٚ نیکی تہٕ بیٚیہِ دِمے جنت۔ یِم گۄناہ کٔرمٕتۍ چھِ، اِن بدلہٕ دِمے ژےٚ نیکی۔ دَپان، یہِ گژھِ یوٗت خۄش، یہِ وَنہِ پانے رۄبَس یورٕ، "رۄبا، مےٚ چھِ بٔڑۍ بٔڑۍ گۄناہ تہِ کٔرمٕتۍ، تِم نہ ووٚنتھُے نہٕ ژےٚ کِہیٖنۍ، تِہِنٛدِ بدلہٕ کیٛاہ ترِ مےٚ؟" رب العالمین، اَتھ لۄکٹیو گۄناہو بدلہٕ تہِ چھِ جنت اور بڑیو گۄناہو بدلہٕ تہِ چھِ جنت۔ دَپان، یُتھُے حضور علیہ السلام وَنہِ یہِ چیٖز، یہِ حضوٗرن فرموو یہِ حدیث، ہتا، یہِ وَنہِ خۄدا صٲبَس، ہتا، مےٚ چھِ لۄکٹٮ۪ن گۄناہَن پٮ۪ٹھ یوٗت اجر، مےٚ چھِ بٔڑۍ تہِ کٔرمٕتۍ، تُہُنٛد اجر کَتہِ چھِ مےٚ؟ دَپان، یہِ وَنہِ تَتھ سٹایلَس منٛز، تَتھ سٹایلَس منٛز کہِ حضور علیہ السلام فرماوان، یہِ فرماوان، حضور چھُ تبسم یِوان اور صاحب صٲبَن چھُ تبسم یِوان۔ اور اللہ تعالیٰ ہس تبسم یِوان کہِ میون بندٕ چھُ گُناہن پٮ۪ٹھ تہِ مےٚ منٛگان، سُہ دِ مےٚ اجر، بیٚیہِ دِ مےٚ ثواب۔ یہِ چھُ مالک یوم الدین، مُنصِفے یوت تہِ چھُنہٕ کِہیٖنۍ، یہِ چھُ مالک یوم الدین۔ تو کینٛہہ تھوڑا بہت اتھ عام سمجھس منٛز آمُت کہِ اللہ تعالیٰ چھُنہٕ صرف مُنصِفے یوت کِہیٖنۍ، بلکہِ سُہ چھُ مالک یوم الدین۔ اکھ حدیث پرٕ بہٕ، بیٛاکھ حدیث اکھ، اور مےٚ باسان أتھۍ پٮ۪ٹھ کرٕ بہٕ ختم تہِ، تِکیازِ زیادٕ زیٹھو نہٕ کِہیٖنۍ تہِ نہٕ۔ بیٛاکھ حدیث کرٕ بہٕ، یہِ حدیث نقل کران سیدنا حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ چھِ تِمو صحابہٕ صٲبو منٛز یِم علم زِندٕ تھاونہٕ خٲطرٕ سٮ۪ٹھاہ غُربت زندگی، مُشکِلات زندگی برداشت کٔر۔ احادیث منٛز چھُ تمیُک تذکرٕ موجود۔ یہِ چھُ وَنان، حضرت نبی پاک صلی اللہ علیہ وسلم فرمو ارشاد، ییٚلہِ جہنمس منٛز یِن لُکھ ترٛاونہٕ، اتہِ آسن لُکھ پننیو اعمالو موٗجوٗب جہنمس منٛز دزان، کٲفِر آسہِ پننہِ بد اعتقٲدی موٗجوٗب دزان، اور مُسلمان نالایق آسہِ پننیو اعمالو موٗجوٗب گوٚمُت مُتاثر آسہِ۔ یِم جہنمس منٛز ییٚلہِ لُکھ آسن دزان، تِژھ گرن گژھِ کٲم، یہِ زٕ نفر آسن جہنمس منٛز سٮ۪ٹھاہ شور کران۔ ہے، یِم آسہِ جہنم وۄتلومُت، یوٗت آسن شور کران، چِکہٕ چیٖک آسن کران زٕ نفر۔ دَپان، ییٚلہِ یِم چِکہٕ چیٖک آسن زیادٕ کران زٕ نفر، اللہ تعالیٰ وَنہِ، ہے، یِمن نفرن دۄن کیٛاہ گوٚمُت؟ تَلہ یِم کٔڑِکھ نٮ۪بر۔ یِم نفر زٕ یِن نٮ۪بر کڑنہٕ، یِم زن ایمان وٲلۍ چھِ، لیکن اعمال چھِ خراب۔ اور یِم آسن جہنمس منٛز کرٛٮ۪کہٕ کرٛٮ۪کہٕ آسن کران، کرٛٮ۪کہٕ کرٛٮ۪کہٕ آسان۔ رب العالمین ییٚلہِ یِہٕنٛز کرٛٮ۪کہٕ بوزِ، رب وَنو، تَلہ یِم کٔڑۍتوکھ ییٚمہِ جہنمہٕ منٛز نٮ۪بر۔ یُتھُے یِم جہنمہٕ منٛز نٮ۪بر درٛاے، رب العالمین وَنٮ۪کھ، تُہۍ کیٛازِ اوسوٕ یوٗت شورا تُلمُت؟ تۄہہِ اوسوٕ آسمان تُلمُت کلس پٮ۪ٹھ یوٗت شور تُلان تُلان۔ ہے، تُہۍ کیٛازِ ٲسِو شور کران؟ ہے خدا صٲبا، أسۍ ٲسۍ کران اَمہِ موٗجوٗب شور، ژےٚ ما یی اَسہِ پٮ۪ٹھ رحم، أسۍ کَڑکھ جہنمہٕ منٛز نٮ۪بر۔ اَسہِ حظ تُل اَمے موٗجوٗب شور۔ وٕچھ، کَتھ چھِ وَنان مالک یوم الدین۔ أسۍ تُل اَمہِ موٗجوٗب شور، ژٕ ما کَڑکھ اَسہِ ییٚمہِ جہنمہٕ منٛز نٮ۪بر، ژٕ ما کَڑکھ اَسہِ پٮ۪ٹھ رحم۔ رب العالمین کیٛاہ وَنہِ؟ حدیث منٛز چھُ آمُت، رب العالمین وَنٮ۪کھ، میٛٲنۍ رحمت گوٚو تۄہہِ یِہوٚے، تُہۍ گٔژھِو بیٚیہِ تٔتھۍ جایہِ واپس، یَتھ جایہِ تُہۍ ٲسِو۔ پَنُن پان دِیِو بیٚیہِ جہنمس دٔرِتھ۔ یِہوٚے گوٚو رحمت تۄہہِ۔ یِہوٚے چھُ تۄہہِ سلوٗک کَرُن۔ جاؤ۔ ترٛٲیِو پَنُن پان بیٚیہِ جہنمس منٛز واپس۔ یَتھ جایہِ ٲسِو، توٗرۍ گٔژھِو۔ وۄنۍ کیٛاہ بَنہِ؟ یِم آیے کَڑنہٕ۔ یِمَن آو بیٚیہِ فٲصلہٕ کَرنہٕ۔ نیرِ سُہ جہنمس منٛز، گٔژھِو سُہ بیٚیہِ واپس۔ دَپان، یُتھُے یہِ وَننہٕ، یہِ آرڈر نیرِ، اَکھ نفرا نیرِ دَوان، دَوان، دَوان تہٕ ژھُن پَنٕنۍ وۄٹھ جہنمس منٛز۔ فوراً ژھٕنۍ وۄٹھ۔ یُتھُے یہِ جہنمس منٛز وۄٹھ ژھٕنہِ أمۍ، لیکن یہِ جہنم روزِ نہٕ أمِس خٲطرٕ جہنم کِہیٖنۍ، یہِ بنہِ أمِس خٲطرٕ گُل و گُلزار، بردا و سلاما۔ حدیث منٛز چھُ آمُت، اللہ تعالیٰ بنایہِ أمِس خٲطرٕ اکھ بردا و سلام۔ یہِ چھِ ترمذی منٛز شریفس منٛز روایت۔ یہِ بنہِ برد و سلام۔ اور یُس زن بیٛاکھ نفر اوس، سُہ چھُ جہنم کِس بٔٹھِس پٮ۪ٹھ وٕچھان، یہِ چھُنہٕ وۄٹھا دِوان کینٛہہ، یہِ چھُنہٕ وۄٹھا دِوان کینٛہہ۔ رب وَن تَلہ یہِ أنِن یوٗرۍ یہِ نالایق۔ ہو، ژٕ کیٛاہ چھُنہٕ، ژےٚ آرڈر آے کہِ ژٕ ترٛاو پَنُن پان جہنمس منٛز؟ ژٕ کیٛازِ وٕچھان یَتھ بٔٹھِس تماشہٕ؟ یِتھ کٔنۍ ہُمۍ ژھٕنۍ وۄٹھ، ژےٚ کیٛازِ ژھٕنۍ نہٕ وۄٹھ کینٛہہ؟ دَپان، یہِ بنہٕ رۄبا، مےٚ حظ چھِ اُمید، ژےٚ کوٚرتھس بہٕ اَکہِ پھِرِ جہنم منٛز مےٚ نٮ۪بر، مےٚ حظ چھِ اُمید، ژٕ ترٛاوکھ نہٕ بیٚیہِ واپس تَمہِ منٛز مےٚ کینٛہہ۔ اچھا، ژےٚ چھےٚ یِہوٚے اُمیٖدا تھٲومٕژ کہِ بہٕ ترٛاوٕ نہٕ ژٕ؟ اہن حظ رۄبا، ژےٚ حظ کوٚرتھس بہٕ۔ رۄبا، اچھا، یہِ ژےٚ اُمید چھی، نیر وَلا، ژٕ تہِ اَن یہِ پَنُن سۭتی، نیرِو أزیُک کٔرِو جنتس منٛز عٲش۔ تو بہرحال، یِم یِم زَن مےٚ احادیث بوزنٲے مےٚ، یِم بوزنٲے نہٕ مےٚ مُنصِف آسنہٕ کِہیٖنۍ تہِ نہٕ۔ مُنصِف گوٚو سُے حساب یہِ برابر کرنہٕ۔ وۄنۍ وَنہِ کانٛہہ اِنسان، نہ، مےٚ چھِنہٕ اعمال کرنٕچ ضروٗرت کینٛہہ، اعمال چھِ تمام حضراتن کرٕنۍ، اعمالو بغٲر چلہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ لیکن رب العالمین کرِ کٲنٛسہِ کٲنٛسہِ سۭتۍ یہِ سلوٗک یہِ ہن، ہاے پنُن مالک یوم الدین، بہٕ چھُس قیامتُک دۄہُک مٲلِک، لیکن کس سۭتۍ گٔے یِم سلوٗک؟ سُہ زانہِ صرف حضرت اللہ جل شانہ۔ اَسہِ چھِ صرف اعمالن پٮ۪ٹھ کھڑا گژھُن۔ اَسہِ چھِ پنٕنۍ اعمال، پنٕنۍ اخلاق، پنُن کردار، پنٕنۍ معاملات ٹھیٖک کرٕنۍ دوستو۔ تو بہرحال، یہِ ٲس، یُس زن آیت ٲس راتھ روٗزمُت نامُکمل، مالک یوم الدین۔ راتھ وَنے مےٚ اکھ کتھ، بیٚیہِ دۄہراو بہٕ سُہ، کہِ ییٚلہِ زن أسۍ کٲنٛسہِ منٛگان چھِ، گۄڈٕ چھِ أسۍ تس سٕنٛز تعریٖف کران، وُنہِ تٔمۍ کٔر اَسہِ رۄب سٕنٛز تعریٖف۔ تَمہِ پتہٕ چھِ أسۍ تس اظہارِ تعلق کران۔ اظہارِ تعلقس منٛز چھِ ایاک نعبد و ایاک نستعین۔ اور ییٚلہِ اظہارِ تعلق گوٚو، پتہٕ چھِ پنُن مقصد یِوان بیان کرنہٕ، اہدنا الصراط المستقیم۔ تہٕ وُنہِ تانۍ آسہٕ یِم آیہِ کریم، پانٛژھ آیہِ کرام یا ژور آیہِ کریم، تِم یِمن منٛز خۄداے سٕنٛز تعریٖف ٲس۔ الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین۔ تَمہِ پتہٕ چھِ بیٛاکھ، انشاءاللہ، ایاک نعبد و ایاک نستعین۔ اتھ پٮ۪ٹھ کرو انشاءاللہ صُبحس کلام۔ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ عملہِ ہُنٛد توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔